یس خاتون پنس پانس تھے چھپائت گری نبر آسن بلا ضرورت شرعی نیران کی سو خاتون قیمتی آسان مثال گئی امچ یہ کہ یس ہیرو آسان چھپت ہیرو چھن نبر کڑن کی تہ آز تام ہیرو وچمت کہ ہیرو آسان مارکیٹس مز آسان نا ہیرو آسان چھپت کیازِ ہیرو واریاہ زیادہ قیمتی مارکیٹس من آسان ٲلوٕ گنڈٕ ٹماٹر تمے چھنا آسان تمن چھن تیوت قیمتھا آسان کی گو معلوم سپدو یم خاتون ونکن مارکیٹس من نیران یم ونکن جو بازار کی زینت بنی ہوئی ہے تم چھ پنن قیمت گٹاوان تم چھ پنن قیمت گراوان لیکن یمن خواتینن قیمت چھ آسان تم چھ پنن پان تھوان چھپائت بالکل یتھ کٹ ہیرو چھ آسان چھپت وۄنۍ چھِ تُہنٛز مرضی تُہۍ کیٛاہ بٔنِو